واریاہ کورِ چھےٚ یتیٖم آسان، یِمن نہٕ کٕہٕنۍ اِنکَم سورسِز، مگر پَرنُک چھُکھ سٮ۪ٹھاہ شوق، مگر تِمن چھنہٕ کِتاب کِہیٖنۍ۔ کِتابہٕ رنٛگۍ چھِ تِم واریاہ زیادٕ پریشان۔ اگر کٲنٛسہِ نِش تہِ پٔرِتھ لیکھِتھ کُنہِ تہِ ڈگری ہٕنٛز نِٹچہِ کِتاب آسن، تِم ہٮ۪کن اَسہِ ییٚتہِ نَس۔ السلام علیکم ورحمتہ اللہ وبرکاتہ۔ لُکن برونٛہہ کَنہِ یِنُک مقصد چھُ آزٕ کہِ سٲنۍ بَچہِ گژھن برونٛہہ کُن پَنٕنۍ ایجوکیشن کَرٕنۍ۔ بہٕ چھَس لُکن اَکھ گُزٲرِش کَران کہِ اگر تِمن گَرن منٛز کِتاب چھےٚ، پٔرِتھ لیکھِتھ چھِ تِمن سایڈَس تِم، کہِ تِم کٔرِن ڈونیٹ تِم کِتابہٕ، چاہے تَتھ منٛز نِٹ چھُ، کُنہِ تہِ ڈگری ہٕنٛز کِتاب چھےٚ، تِم کٔرِن تِم ڈونیٹ سمایل فاوُنٛڈیشنَس۔ سمایل فاوُنٛڈیشنَس ییٖژاہ تہِ بُکہٕ آسہٕ، تِم دِژ اَسہِ۔ مگر اَسہِ آیہِ واریاہ بَچہِ تِم، یِمَن پَرنُک سٮ۪ٹھاہ شوق چھُ، یَتھ منٛز کینٛہہ بَچہِ یتیٖم تہٕ واریاہ مُستحق چھِ، مگر شوق چھِ تِمَن پَرنُک۔ کہِ اگر کٲنٛسہِ تہِ یہِ میسیج واتہِ، یہِ میٛانہِ وَننُک مقصد چھُ کہِ اگر کٲنٛسہِ نِش تہِ کانٛہہ تہِ بُک آسہِ، کانٛہہ تہِ سٹیشنری آسہِ، کانٛہہ تہِ نوٹٕس آسہِ، سُہ کٔرِن اَسہِ سُہ یَتھ منٛز ڈونیٹ، تاکہِ تٔمِس روزِ صدقہ جاریہ توٚتامَتھ کہِ یوٚتامَتھ أمِس بَچَن۔ اگر کِتاب اَسہِ ڈونیٹ گژھن، کیٛازِ اَسہِ نِش چھُ تِم نیٖڈی یِوان کہِ واریاہ چھِ کورے یاژ آسان تَتھ منٛز، یِمَن نہٕ کٕہٕنۍ تہِ اِنکَم سورسٕے چھُ۔ واریاہ کورِ چھےٚ یتیٖم آسان، یِمَن نہٕ کٕہٕنۍ اِنکَم سورسٕے، مگر پَرنُک چھُکھ سٮ۪ٹھاہ شوق، مگر تِمَن چھَنہٕ کِتاب کِہیٖنۍ۔ کِتابہٕ رنٛگۍ چھِ تِم واریاہ زیادٕ پریشان۔ اگر کٲنٛسہِ نِش تہِ پٔرِتھ لیکھِتھ کُنہِ تہِ ڈگری ہٕنٛز نِٹچہِ کِتاب آسن، تِم ہٮ۪کَن اَسہِ ییٚتہِ نَس ڈونیٹ کٔرِتھ، تاکہِ أسۍ واتناوو تِمَن مُستحق بَچَن تامَتھ، یِمَن پٔزۍ پٲٹھۍ پَرنُک شوق چھُ۔ مےٚ ؤنۍ تو میڈم، اَتھ منٛز چھِ حظ ڈگریَن ہٕنٛز کِنہٕ کلاس چہِ کِتاب؟ تہِ کلاس چہِ کِتاب آسان، کُنہِ تہِ ڈگری ہٕنٛز کِتاب آسان، نِٹ چہِ آسان، جے ای یز آسان، کُنہِ تہِ ڈگری ہٕنٛز کِتاب اگر آسان، تِم ہٮ۪کَن اَسہِ ییٚتہِ نَس، تاکہِ أسۍ واتناوو تِمَن بَچَن تامَتھ، یِمَن پٔزۍ پٲٹھۍ پَرنُک تہٕ ڈگری کَرنُک شوق چھُ۔ واریاہ بٲے چھِ اَسہِ نِش یِوان یا واریاہ کورِ آسہِ اَسہِ نِش ہر کُنہِ ڈِسٹرکٹ چھِ فون کَران کہِ اَسہِ تہِ حظ اوس شوق پَرنُک کہِ مگر اَسہِ حظ چھَنہٕ کِتابہٕ کِہیٖنۍ۔ یِم کِتابہٕ حظ چھِ تِم کِتابہٕ یِم درٛۄجہِ چھِ یِوان، مگر اَسہِ چھُنہٕ اِنکَم سورسٕز کِہیٖنۍ تہِ۔ اگر نِش تہِ یہِ میسیج واتہِ، سُہ کٔرۍزیو یِم کِتاب فی سبیل اللہ ڈونیٹ، تاکہِ بَچَن تامَتھ واتناوو، تِہُنٛد مُستقبِل بَنہِ، تِہِنٛز ایجوکیشن پَکہِ برونٛٹھ۔